أسۍ چھِ نام کے روٗدۍمٕتۍ مسلمان، مگر کام کے کوئی مسلمان نظر نہیں آتا۔ میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اسہِ یِمن کتھن سمجھُن اوس، تِم کتھٕ چھِنہٕ أسۍ سمجھنہٕ خٲطرٕ تیار۔ نماز چھِ أسۍ عمدن تہٕ قصدن ژھٕنان ترٛٲے ترٛٲے۔ پتہٕ وَن ژٕ کُس چھُ مسلمان؟ أسۍ چھِ نمازِ فجر ژھٕنان ترٛٲے ترٛٲے۔ پتہٕ وَن ژٕ کِتھۍ مسلمان؟ أسۍ چھِ میانہِ جوانا بٔڑۍ بٔڑۍ دعویٰ کران، دپان أسۍ چھِ دیندار، أسۍ چھِ دیٖنٕکۍ ٹھیکہٕ دار، مگر مےٚ وَنتا، ییٚلہِ دیٖن کِس ٹھیکہٕ دارس بہٕ پرٛژھان، أمِس چھَنہٕ بِچٲرِس پننہِ دیٖنٕچی گۄڈٕ نالیج۔ أمِس چھَنہٕ گۄڈٕ قرآنِ مجیدس پٮ۪ٹھٕے نظر۔ یہِ چھُ دعویٰ کران، مےٚ چھُ تاجدارس سۭتۍ محبت۔ یہِ چھُ دعویٰ کران، مےٚ چھُ پننٮ۪ن اولیاہن سۭتۍ محبت۔ یہِ چھُ دعویٰ کران، مےٚ چھُ تمام انبیاہن سۭتۍ محبت۔ مگر مےٚ وَن جوانا، یُس ییٚمِس سۭتۍ محبت چھُ کران، سُہ چھُ پتہٕ تٔمۍ سٕنٛدی گیٖت آسان گٮ۪وان۔ چھُنا؟ سُہ چھُ پتہٕ تٔمۍ سٕنٛدی گیٖت، تٔمۍ سٕنٛدی نعت، تٔمۍ سٕے پٮ۪ٹھ درود آسان پران۔ گویا ییٚمِس تاجدارس سۭتۍ محبت آسہِ، وَن یہِ کریا دیٖنس خلاف کٲم کِنہٕ یہِ کرِ دیٖنس انڈر؟ یہِ کرِ نس دیٖنس انڈر؟ ییٚمِس محبت واقعی آسہِ۔ بیٛاکھ گوٚو میٲنۍ پٲٹھۍ دی کرٛٮ۪کہٕ، میٲنۍ پٲٹھۍ دی بارو، میٲنۍ پٲٹھۍ دی کیٛاہ؟ دَپہِ، ہے، بٕے چھُس محبت کرن وول جناب محمد رسول اللہ۔ مگر ییٚلہِ اصل چیٖزس کُن واتان، تتھ پٮ۪ٹھ چھنہٕ پتہٕ نظرٕے اسہِ پٮ۪لان۔ اللہ تعالیٰ سُنٛد نبی فرماوان، وۄنۍ فرمووُن، الاسلام علانیۃ، دوٚپُن، اسلام چھُ ظٲہِر۔ اسلام کیٛاہ چھُ؟ ظٲہِر۔ ظٲہِر مطلب ریش تھاوُن، ٹوٗپۍ لاگٕنۍ، در یزار لاگُن گۄڈٕ ہیوٚر، شرعی لباس لاگُن، یہِ چھُ ظٲہِر۔ کیٛاہ چھُ؟ ظٲہِر۔ اتھ پٔتۍ کِنۍ کیٛاہ چھُ، یہِ چھَنہٕ نہ ژےٚ پتہ، نہ چھِ مےٚ پتہ۔ اتھ پٔتۍ کِنۍ کیٛاہ چھُ؟ تاجدارن فرموو، الایمان فی القلب، دوٚپُن، ایمان چھُ دِلس منٛز۔ کتہِ؟ اسلام چھُ ظٲہِر، ایمان چھُ دِلس منٛز۔ اور نبی پاک علیہ الصلوۃ والسلامن فرمووُکھ، التقویٰ ہاہنا، دوٚپُن، تقویٰ چھُ سیٖنس منٛز۔ یعنی ییٚمِس تقویٰ آسہِ، سُہ چھُ سیٖنس منٛز آسان۔ توے فرمووُکھ، یِم کلام چھِنا، یِم چھِ سیٖنہٕ بے سیٖنہٕ پکان۔ علمِ ظٲہِر، اکھ گوٚو علمِ ظٲہِر، بیٛاکھ گوٚو علمِ بٲطِن۔ اکھ گوٚو علمِ ظٲہِر، بیٛاکھ گوٚو علمِ بٲطِن۔ علمِ ظٲہِر اوس شیطانس۔ کٔمِس اوس؟ مگر گوس تکبر۔ کیٛاہ گوس؟ عزازیل، خار کوٚر پروردگار عالمیٖنن اور ژھٕننس لعنت نٲلۍ تا دورِ قیامتس تام تھووُن زِندٕ۔ اکہِ دۄہ اوس حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام بنی اسرائیل کٮ۪ن لُکن پران واز۔ کیٛاہ اوس پران؟ واز اوس پران بنی اسرائیل کٮ۪ن لُکن۔ اتہِ گوٚو شخصا اکھ کھڑا، دوٚپنس، اے موسیٰ علیٰ نبینا علیہ السلام، چانہِ کھۄتہٕ تھوٚد چھا کانٛہہ عٲلِم؟ کیٛاہ دوٚپنس؟ موسیٰ کلیم اللہن دوٚپنس، نہ، نہ، میانہِ کھۄتہٕ تھوٚد چھُنہٕ عٲلِم۔ رۄبس گٔے نہٕ یہِ کتھ أمۍ سٕنٛز پسند۔ کٔمۍ سٕنٛز؟ موسیٰ کلیم اللہ سٕنٛز گٔے نہٕ رۄبس یہِ کتھ پسند کینٛہہ۔ اگر أمۍ ونے، دپینکھ نہ، ساروی کھۄتہٕ تھوٚد عٲلِم، ساروی کھۄتہٕ تھوٚد زانن وول چھُ ذاتِ پاکہِ حضرتِ۔ أمۍ کیٛاہ ووٚن؟ بٕے چھُس۔ پروردگار عالمیٖنس گٔے نہٕ یہِ کتھ موسیٰ کلیم اللہ سٕنٛز پسند۔ دوٚپُن، اے موسیٰ، ژےٚ ووٚنُتھ یِمن بہٕ چھُس ساروی کھۄتہٕ بوٚڑ عٲلِم، لیکن چانہِ کھۄتہٕ تہِ تھوٚد عٲلِم چھُ مےٚ بنوومُت۔ کٔمِس ووٚنُن؟ دوٚپُن، موسیٰ، چانہِ کھۄتہٕ تھوٚد عٲلِم تہِ چھُ مےٚ دُنیا دُنیاہس منٛز بنوومُت۔ دپان، میانہِ رۄبا، مےٚ ہاوتن سُہ عٲلِم یُس میانہِ کھۄتہٕ تہِ تھوٚد عٲلِم۔ موسیٰ کلیم اللہس ووٚن پروردگار عالمیٖنن، تٔمِس شخصہٕ سٕنٛز گژھی ژےٚ تتٮ۪تھ زیارت، ییٚتٮ۪تھ زٕ دٔریاو پانہٕ ؤنۍ رلان آسن۔ بیٚیہِ تُل گاڈ سۭتۍ، ییٚتٮ۪تھ یہِ گاڈ ژےٚ زِندٕ گژھی، تٔتی گژھی تٔمِس سۭتۍ مُلاقات۔ بہرکیف موسیٰ کلیم اللہ ووٚتھ تہٕ درٛاو، أمِس چھُ مُلاقات گژھان حضرت خضر علیہ الصلوۃ والسلام سۭتۍ۔ خضر علیہ السلام ووٚتھُس، موسیٰ، چٲنۍ وَتھ چھِ الگ تہٕ میٲنۍ چھِ الگ۔ چون علم چھُ الگ، میون علم چھُ الگ۔ چون علمٕچ وَتھ چھِ الگ تہٕ میانہِ علمٕچ وَتھ چھِ الگ۔ دوٚپنس، نہ، نہ، مےٚ دِتہٕ مۄہلت، دَپ بہٕ بیٚہمہٕ ہا ژےٚ نِش پٔہرس۔ دوٚپنس، موسیٰ، تیٚلہِ یہِ بہٕ کرے تِمن کتھن پٮ۪ٹھ کٔرۍزٮ۪م نہٕ کرٛاس کوسچن کینٛہہ۔ موسیٰ کلیم اللہ ووٚتھُس، دوٚپنس، بہٕ کرے نہٕ کوسچن کینٛہہ۔ امہِ پتہٕ چھِ پکان پکان دۄنوَے، ییٚلہِ پکان پکان وٲتۍ دٔریاو بٔٹھِس پٮ۪ٹھ نزدیٖک وٲتۍ، اتہِ چھُ اکھ ناو چلاون وول، أمۍ پرزنوو خضر علیہ الصلوۃ والسلام۔ دوٚپُن، حضرت، ژٕ کتہِ اوس یور؟ ؤلِو کھٔسِو میانہِ ناوِ۔ فرماوان، یُتھُے یِم ناوِ کھٔتۍ، تار دیُت أمۍ ناو چلاون وٲلۍ۔ یُتھُے یِم منٛز دٔریاوس وٲتۍ، خضر علیہ السلامن تُج کٔنۍ تہٕ اتھ نایہِ کٔرِن کیٛاہ؟ زدٕ۔ أمۍ رٔٹۍ نہٕ یِمن پونٛسہٕ وونٛسہٕ تہِ۔ موسیٰ کلیم اللہس کھٔژ، کھسٮ۪س نہ۔ دوٚپُن، اکھ رٔٹِن نہٕ، بیٚیہِ کٔرٕن کٲم، بیٚیہِ دیُتُن اَسہِ تار، بیٚیہِ ژھُنُن أمِس نایہِ زدٕ کٔرِتھ، نۄقصان کٔرِتھ۔ دوٚپنَس، یہِ کیٛاہ کوٚرُتھ؟ دوٚپنَس، موسیٰ، دوٚپمَے نا، ژٕ نہٕ کرٛاس کوسچن، یہِ بہٕ کرٕ، تتھ پٮ۪ٹھ نہٕ سوال کینٛہہ، اس لیے ژٕ پننہِ وتہِ۔ موسیٰ ہن ہیٚژ معٲفی، دوٚپنَس، حضرت، مےٚ گٔے غلطی، مےٚ دِیِو معٲفی۔ پٔکۍ برونٛٹھ۔ اتہِ چھِ باغس منٛز جوان جورا، لڑکہٕ جورا، خوٗبصوٗرت، یِمے چھِ گِنٛدان۔ خضر علیہ السلام آو، أمۍ کٔڑ تلوار، أمۍ ژھُن یہِ بچے قتل کٔرِتھ، یہِ ژھُنُن مٲرِتھ، ہُتھ ٲس گُنجٲیِش۔ یتھ چھنہٕ کِہیٖنۍ۔ موسیٰ کلیم اللہن کوٚر سوال، دوٚپنس، وۄنۍ ہو گئے ٹھیٖک کتھا، مگر مےٚ وَن تہٕ ژےٚ یہِ بچہٕ ژھُنتن قتل کٔرِتھ تہٕ کیٛازِ؟ أمِس نَے کانٛہہ خطٲے، أمِس نَے کانٛہہ گۄنٲے۔ دوٚپنس، موسیٰ، اس لیے وۄنۍ انکھ نہٕ ژٕ تاب، ژےٚ گٔیی پنٕنۍ وتھ، مےٚ گٔیی پنٕنۍ وتھ۔ موسیٰ ووٚتھُس، مےٚ دِ معٲفی، مےٚ گٔے غلطی، اللہ اللہ۔ پٔکۍ برونٛٹھ، دوٚپنس، تیٚلہِ کر خاموشی۔ گامس منٛز وٲتۍ یِم، تھٔکۍ پکان پکان واریاہ زیادٕ۔ فرماوان، گامس اندر ییٚلہِ وٲتۍ، یِمو کوٚر دستک، دِیِو نا راتس جاے اَسہِ بیٚہنہٕ خٲطرٕ، اَسہِ دِیِو نا راتس جاے کھٮ۪نہٕ خٲطرٕ، دِیِو نا کینٛژھا۔ کٲنٛسی دیُت نہٕ یِمن جاے تہٕ نہ دِژنکھ بیٚہنہٕ خٲطرٕ کانٛہہ کھٮ۪نہٕ خٲطرٕ کانٛہہ چیٖز۔ ییٚلہِ یِم اتہِ واپس درٛاے، نٮ۪بر ییٚلہِ درٛاے، ییٚمۍ نہٕ یِمن جاے دِژ کینٛہہ، یِمن اوس نٮ۪برٕ کنہِ دیوار ہنا ہیوٗ اوس تیار ؤسۍ پٮ۪نس۔ خضر علیہ السلام آو، أمۍ ژھُن یِہُنٛدُے دیوار ٹھیٖک کٔرِتھ۔ کیٛاہ کٔرِتھ؟ أمِس ووٚن موسیٰ کلیم اللہ، دوٚپنس، اَمہِ کھۄتہٕ کٔرۍ زِ کٲمٕے، یِمن ہٮ۪مہٕ ہا مٔزوٗرۍ، پونٛسہٕ ہٮ۪موکھ، اَسے ضروٗرت چھِ وٕنکٮ۪ن۔ اکھ دِژ نہٕ یِمو کیٛاہ، بیٚیہِ دِتُکھ نہٕ کھٮ۪نہٕ خٲطرٕ، ژےٚ ژھُنُتھ یِہُنٛدُے دیوار ٹھیٖک کٔرِتھ، یہِ کیٛاہ وجہ؟ دوٚپنس، موسیٰ، وۄنۍ گٔے حد نٮ۪بر، اس لیے وۄنۍ نہٕ چٲنۍ تہٕ میٲنۍ وتھ یِکوَٹہٕ، ژٕ گوکھ الگ تہٕ بہٕ گوس الگ۔ دوٚپنس، ٹھیٖک حظ حضرت۔ فرماو، اَمہِ پتہٕ ووٚتھُس، دوٚپنس، گۄڈٕ بوز یِمن ترٛٮ۪ن کتھن۔ موسیٰ ہس ٲس ظٲہری علمس پٮ۪ٹھ نظر، خضر علیہ السلامس ٲس بٲطنی علمس پٮ۪ٹھ نظر۔ دوٚپنس، بوز، ییٚمۍ نایہِ وٲلۍ اَسہِ تار دیُت، اے موسیٰ، تٔمِس ٲسۍ 10 بٲے، پانٛژھ ٲسۍ اپاہِج، پانٛژھ ٲسۍ ٹھیٖک۔ یِمن سارنٕے باین اوس گُزارٕ أتھۍ نایہِ پٮ۪ٹھ۔ کتھ؟ یتھ نایہِ أسۍ سوار۔ دوٚپُن، اتھ اوس ہُمہِ سایڈٕ ظٲلِم بادشاہ بِہِتھ، سُہ ییٚمِس نٔو ناو اوس وٕچھان، سُہ اوس تٔمِس یہِ ناوٕے نِوان۔ مےٚ دوٚپ، تتھ ژھٕنہٕ بہٕ أمِس عٲبیت کٔرِتھ، بعد میں کرِ یہِ اتھ ٹھیٖک پانے۔ دوٚپُن، مےٚ پیوٚو أہنٛدِ روزگارُک کیٛاہ سونٛچُن، خیال تھاوُن۔ دوٚپُن، موسیٰ، یُس مےٚ بچہِ قتل کوٚر، تِمن ہُنٛد مول تہٕ موج اوس واریاہ نیک تہٕ صالح۔ لیکن ییٚلہِ یہِ بچہِ بوٚڑ گژھِ ہا، یہِ منٛدچھایہِ ہا تٔمِس مٲلِس تہٕ ماجہِ ہُنٛد ناو۔ امہِ پتہٕ آس بہٕ تہٕ مےٚ ژھُن یہِ بچے مٲرِتھ، امہِ بدلہٕ دی تِمن پروردگار رٕژ نعمت۔ اے موسیٰ، یُس مےٚ دیوار ٹھیٖک کوٚر، اتھ دیوارس تل کنہِ اوس خزانہٕ، اتھ خزانہٕ اوس، یہِ خزانہٕ اوس یتیٖم بچن ہُنٛد، مسکیٖنن ہُنٛد، محتاجن ہُنٛد۔ مےٚ دوٚپ، یِم چھِ وٕنکٮ۪ن لۄکٕٹۍ، اگر یہِ دیوار ؤسۍ پیوٚو، یہِ خزانہٕ کھٮ۪ن أمۍ سٕنٛدۍ یِم محلہٕ وٲلۍ۔ ییٚلہِ یِم بٔڑۍ گژھن، یِمن یی پانے خیال کہِ سٲنۍ مٲلۍ اوس ییٚتٮ۪تھ خزانہٕ تھوٚومُت، تو یہ خزانہ ان کے لیے ہے۔ اے میانیو جوانو، یہِ گوٚو باطنی علم، ییٚمہِ علمٕچ زان حضرت موسیٰ کلیم اللہ ٲس نہٕ کینٛہہ، ییٚمہِ علمٕچ زان نہٕ حضرت موسیٰ علیٰ نبینا علیہ السلامس ٲس کینٛہہ۔ أتھۍ چھِ ونان علم لدنی۔ تو وقت کیو جوانو، یُس تاجدار علیہ الصلوۃ والسلام سۭتۍ محبت چھُ کران، یُس تاجدار علیہ الصلوۃ والسلام سۭتۍ تعلق چھُ بڑاوان، أمِس چھُ ظٲہری تہِ حٲصِل گژھان، باطن تہِ حٲصِل گژھان۔ أمِس چھُ ظٲہرس پٮ۪ٹھ تہِ نظر آسان تہٕ باطنس پٮ۪ٹھ تہِ نظر آسان۔ توے کٔرِو تاجدار علیہ السلام سۭتۍ محبت، توے کٔرِو حضور علیہ الصلوۃ والسلام سۭتۍ محبت۔ کیازِ محبت کرنُک حکم دیُت اسہِ ذاتِ پاکہِ حضرت اللہ جل شانہن، یہِ تُہۍ نبی دیٖوٕ تہِ رٔٹِو، ییٚمہِ نِش تُہۍ نبی کیٛاہ کَرِوٕ؟ منع کَرِوٕ، رُکایوٕ، تَمہِ نِش روٗزِو کیٛاہ؟ دوٗر۔ وۄنۍ چھُ سون نبی علیہ السلام، یہِ بنوو مٲلکہِ مجاز ذاتِ پاکہِ حضرت۔ دَپٮ۪س ٹاٹھہِ نبی علیہ الصلوۃ والسلام، ارفع رأسک، قیامت کہِ دۄہ میانہِ نبی تُلِو پنُن سرِ مبارک تھوٚد۔ نبی تاجدار چھُ یورٕ ونٮ۪س واپس، دپٮ۪س، میانہِ ربا، بہٕ حض تُلہٕ ہا پنُن سرِ مبارک تھوٚد، گۄڈٕ ون میٲنِس گۄناہگار اُمتس سۭتۍ کیٛاہ کوٚرُتھ؟ نبی تاجدارس یی وننہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ، دپٮ۪س، میانہِ نبی، ژٕ گژھ جنتس منٛز، ییٚمِس کٕنکہٕ دانس جہنمس منٛز کٕنکہٕ دانس برابر ایمان آسی، یہِ تہِ کڑُن نٮ۪بر تہٕ ترٛاوُن جنتس منٛز۔ ژےٚ سوال کری نہٕ کانٛہہ، ژےٚ واپس ونی نہٕ کانٛہہ، یا رسول اللہ، ژےٚ ونی نہٕ کانٛہہ، ژےٚ کیٛازِ کوٚرُتھ یہِ؟ نہ۔ اے نبی، ییٚمِس کٕنکہٕ دانس برابر تہِ کیٛاہ وٕچھکھ؟ ایمان وٕچھکھ، سُہ تہِ کڑُن جہنم منٛز نٮ۪بر تہٕ ترٛاوُن کوٚت؟ جنتس اندر۔ تو گویا یہِ چھُ محبت جناب رسول تاجدارس پننِس اُمتس سۭتۍ، یہِ چھُ محبت نبی پاک علیہ السلامس پننِس اُمتس سۭتۍ۔ تو وقت کیو جوانو، یِہوٚے محبت کوٚر حضرت خدیجہ رضی اللہ تعالیٰ عنہان حضرت رسول کائنات سۭتۍ۔ ییٚمہِ ساتن خدیجۃ الکبریٰ رضی اللہ عنہا عربہٕ کیو بڑیو بڑیو رئیسو نِکوُک پیغام سوٗز، مگر أمۍ ٹھُکرٲے، أمۍ ٹھُکرٲے یِم سٲری نکاح۔ یہِ گٔے پتہٕ پتہٕ جناب نبی تاجدارس۔ یہِ چھِ گاہے پننٮ۪ن کنیزن سوزان، یہِ چھِ گاہے پننٮ۪ن داین سوزان۔ تُہۍ گٔژھِو نبی تاجدارس نِش، تتہِ کٔرِو میٲنۍ تعریف۔ حضرت رسول تاجدارس برونٛٹھ کنہِ فدا گٔے حضرت خدیجہ رضی اللہ عنہا، مگر کتھ چیٖزس گٔے فدا؟ نبی تاجدار سٕنٛدِس اخلاقس، حضور علیہ السلام سٕنٛدِس صداقتس، نبی تاجدار سٕنٛدِس رحم و کرمس، أتھۍ چیٖزس پٮ۪ٹھ گٔے فدا حضرت خدیجہ رضی اللہ عنہا۔ دوٚپُن، ییٚلہِ تہِ نکاح کرٕ، تیٚلہِ کرٕ جناب محمد رسول اللہ۔ یتھ اندر خدیجہس وننہٕ آو، اے خدیجہ، کیٛاہ بنیوے تہٕ کیٛاہ گوے؟ یہِ سٲرٕے دولت ژھٕنِتھ ضایع کٔرِتھ کٔمِس دیوانس پتہٕ پتہٕ گٔیکھ، کٔمِس مجنوٗنس پتہٕ پتہٕ گٔیکھ؟ العیاذ باللہ، العیاذ باللہ۔ ییٚمِس خدیجہس رات تام سٲری ٲسۍ واو کران، کنیز آسہٕ واو کران، خدیجہس برونٛٹھ کنہِ ٲسۍ دِوان غذا، خدیجہ کٔرِو تناول، یہِ خۄش گژھیو تہِ کھیٚیِو۔ مگر یِہوٚے خدیجہ چھِ از نبی تاجدار علیہ السلامس پانے بتہٕ ساران، پانے سیُن ساران، پانے سٔت ساران۔ اما خدیجہ کوٚت چھکھ دوان؟ دوٚپُن، بہٕ ہسا گژھٕ غارِ حراہس منٛز۔ کوٚت؟ اعلانِ نبوت برونٛٹھ اوس نبی پاک علیہ الصلوۃ والسلام غارِ حراہس منٛز 10 10 دۄہن، 15 15 دۄہن، 20 20 دۄہن بیٚہوان، تنہٲیی اختیار کران تہٕ ودان۔ کُس؟ جناب محمد۔ اما کیٛاہ ونان؟ اے خدا، اسلامس دِ فتح، مسلمان ہٕنٛز غلبگی کر، میٲنِس امتس کر مغفرت۔ یہِ منگان دعا جناب محمد۔ کتہِ؟ غارِ۔ بعض اوقات چھُ نبی پاک علیہ السلام پانے سٔژ سیرا تُلان سۭتۍ، آبہٕ مشکا تُلان سۭتۍ، خٔزٕر جورا تُلان سۭتۍ تہِ نیران۔ بعض اوقات چھِ حضرت خدیجہ پانے ساران۔ گژھُن گژھِ مدینہ، گژھُن گژھِ مکہ، وُچھُن گژھِ کتہِ چھُ غارِ حرا، کتہِ چھُ غارِ ثور، کتہِ چھُ مکہ۔ مکہ پٮ۪ٹھ ٲس پایدٔلۍ گژھان حضرت خدیجہ تل، پایدٔلۍ۔ مکہ پٮ۪ٹھ ٲس پایدٔلۍ نیران حضرت خدیجہ رضی اللہ عنہا۔ أمِس ٲسۍ طعنہٕ دِوان، أمِس ٲسۍ بُرٕ بلہٕ ونان، مگر یہِ ٲس نہٕ تیٚلہِ تہِ تِمن کُن کیٛاہ دِوان۔ أمِس کیٛاہ اوس بسیومُت؟ محبت۔ کٔمۍ سُنٛد؟ نبی تاجدارس تہِ وٕچھ کوتاہ محبت گوٚو حضرت خدیجۃ الکبریٰ سۭتۍ۔ یہِ چھُ تمہِ دورُک واقعہ میانہِ جوانا، ییٚمہِ ساتن میون نبی علیہ السلام 25 وُہُر اوس۔ کٔژ وُہُر؟ اور حضرت خدیجہ رضی اللہ عنہا 40 ؤرِش۔ امہِ ساتن چھِ زٕ نکاح امہِ برونٛٹھ کٔرمٕتۍ۔ یورٕ چھُ انہورُے جناب محمد رسول اللہ۔ خدیجہ ییٚلہِ نکاحُک پیغام سوٗز، نبی تاجدار دپیا، بہٕ کیٛاہ کرٕ أمِس خاتوٗنہِ سۭتۍ نکاح؟ لیکن نا نا، تِم چیٖز ملحوظ نظر نہ تھاونہٕ باوجوٗد نبی پاک علیہ السلام گوٚو رٲضۍ کٔمِس سۭتۍ نکاح کرنہٕ خٲطرٕ؟ وۄنۍ دپہاکھ دولت، نا نا، خدیجہ أنۍ سٲری دولت تہٕ یہِ ترٲوٕن نبی تاجدارس قدمِ نازن تل کنہِ۔ دوٚپنس، محبوب میانہِ زُو ووٚنمے، بہٕ حض چھُسس ییٚمہِ دولت ہُنٛد مٲلِک بناوان ژٕے۔ ہِبہٕ کٔرٕن یہِ دولت۔ حضور تھیا یہِ دولت بچٲیِتھ۔ دپیا، ولہٕ، مےٚ لگہِ ضروٗرت۔ نا نا، یہِ سٲری دولت کٔرٕن ڈسٹربیوٗٹ کمہِ خٲطرٕ؟ اسلام کہِ بقا خٲطرٕ، دین کہِ بقا خٲطرٕ، کائنات کہِ بقا خٲطرٕ۔ نبی تاجدار علیہ الصلوۃ والسلام ییٚلہِ نکاح کوٚر، محبت وٕچھ نبی تاجدار علیہ السلامس حضرت خدیجہ رضی اللہ تعالیٰ عنہا سۭتۍ۔ دپان، امہِ آیہِ کوٚرُن محبت، ییٖتِس کالس خدیجہ رضی اللہ عنہا نکاحن منٛز ٲس رسول تاجدارس، تیٖتِس کالس کوٚر نہٕ تاجدارن دوٚیِم نکاح کینٛہہ۔ ٹاٹھہِ نبی کیازِ؟ اللہ اللہ۔ دوٚپُن، خدیجہ سُنٛد محبت ما گژھٮ۪م کم؟ یہِ اوس زیادٕ محبت۔ اکہِ دۄہ عائشہ صدیقہ رضی اللہ عنہا کرن بیان، دپان، تاجدار علیہ السلام اوس اکثر خدیجۃ الکبریٰ رضی اللہ عنہا سُنٛد تذکر کران۔ اکہِ دۄہ ؤژھٕس عائشہ صدیقہ رضی اللہ عنہا، دپان، محبوب میانہِ زُو حض وندے، مےٚ وَن ژٕ کیازِ بار بار أمِس بُزرگ خاتوٗنہِ ہُنٛد تذکر کران؟ تاجدارن ییٚلہِ بوٗز بُزرگ خاتوٗن، چہرے مبارکس گوٚو رنگ تبدیل۔ دوٚپُن، عائشہ، ژٕ چھکھ ونان بُزرگ خاتوٗن، ژےٚ چھیا پَے کۄس خاتوٗن؟ دوٚپنس، کۄس حض یا رسول اللہ؟ دوٚپنس، ییٚمہِ ساتن بہٕ مکہ کیو لوٗکو ترٛووُس، ییٚمہِ ساتہٕ بہٕ مکہ کیو لوٗکو ترٛووُس تنہا، تریش کٔرہم بند، کھٮ۪ن کوٚرہم بند، چٮ۪ن کوٚرہم بند، کمرس منٛز تھوٚوہس بند۔ تمہِ ساتن دیُتُم ساتھ حضرت خدیجۃ الکبریٰ، ییٚمِس کلہٕ پیٚٹھۍ دولت ٲس، یۄس پوٗرٕ عربس کیٛاہ پوٗرٕ دُنیا سۄ دولت پوشہِ ہے، مگر میانہِ جوان، میانہِ بایہِ، تاجدار ووٚتُس سۄ سٲرٕے دولت کٔرٕن مےٚ حوالہٕ۔ دوٚپنس، محبوب، میون زُو ژےٚ پٮ۪ٹھ قربان، میون مال ژےٚ پٮ۪ٹھ قربان، میٲنۍ اولاد ژےٚ پٮ۪ٹھ قربان۔ یا رسول اللہ، میں نے آپ سے محبت کا دعویٰ کیا ہے، اب پریکٹیکل کر کے دکھاؤں گی۔ دوٚپنس، کۄس خدیجہ، ژٕ چھَکھا وَنان بُزرگ خاتوٗن؟ دوٚپنَس، ییٚلہِ اورٕ اوسُس یِوان، زانٛہہ چھُم نہٕ پیوٚمُت دروازَس کیٛاہ دیُن۔ خدیجہ ٲس آسان پرٛاران۔ مےٚ دوٚپمَس اَکہِ دۄہ، خدیجہ، ژےٚ کَتہِ چھے پتہ لگان بہٕ آس؟ دوٚپنَس، محبوب میانہِ زُو حض وَندَے، وُنہِ چھُکھ وَتی آسان، چٲنۍ خوشبوے چھِ حجرے مُبارکس منٛز وٲژمٕژ آسان۔ مےٚ اوس گۄڈَے لگان پَے، میٲنۍ تاجدارن ہُنٛد تشریٖف۔ مےٚ دوٚپ، میٲنِس نبیَس گوٚژھ نہٕ دروازس کیٛاہ پیوٚن۔ یوٗت اوس محبت حضرت خدیجہ رضی اللہ عنہَس حضرت رسول کریمس سۭتۍ، اور نبی پاکس اوس محبت حضرت خدیجۃ الکبریٰ رضی اللہ عنہا سۭتۍ۔ اے میانہِ جوان، ییٚلہِ کانٛہہ محبتُک دعویٰ چھُ کران، سُہ چھُ پتہٕ پنٕنۍ سٲری چیٖز دعواہس لاگان۔ امہِ پتہٕ چھُ پتہٕ پتہٕ پکان جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم۔ قرآن کران بیان، قل إن كنتم تحبون الله۔ زن میانہِ نبی، یِم چھی ونان أسۍ چھی محبت کران خدایس سۭتۍ۔ یِم چھی ونان أسۍ چھِ محبت کران خدایس سۭتۍ۔ یِمن دپ، تیٚلہِ کروٕ خداے قبوٗل، تیٚلہِ کروٕ پروردگار پننہِ بارگاہہِ منٛز قبوٗل۔ اے میانہِ نبی، یِمن ون، فاتبعوني يحببكم الله۔ میانہِ محبوبا، یِم حض چھِ ییٚتہِ تیٚلہِ رجسٹر، ییٚلہِ یِم گۄڈٕ محبت ژےٚ سۭتۍ کرنَے۔ ییٚلہِ یِم چٲنۍ بنن یا رسول اللہ، یِم بنن پانے۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس آو وننہٕ، اے محبوب علیہ السلام، ییٚلہِ حض یِم چٲنۍ بنن، یِم بنن پانے ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛدۍ۔ قرآن مجید، نبی تاجدار علیہ الصلوۃ والسلام چھُ اکہِ دۄہ پکان، پکان پکان ییٚلہِ گٔے، فاروق اعظم چھُ سۭتۍ۔ کُس؟ فاروق اعظم، ییٚمِس نبی تاجدارن فرمو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہا سیدنا فاروق۔ ییٚمِس حضور علیہ الصلوۃ والسلامن فرمو، خدایا، اسلامس دِ عزت فاروق اعظم سٕنٛدِ سۭتۍ، اسلامس کر فتح، مگر کٕہٕنٛدِ سۭتۍ؟ مٔنٛگِتھ ہیوٚت پروردگارن فاروق اعظم۔ کٔمِس؟ پروردگار عالمینس۔ یِہوٚے چھُ اکہِ دۄہ پکان نبی تاجدار علیہ السلامس سۭتۍ۔ ییٚلہِ پکان پکان گوٚو، أمۍ اوٚن دستِ مبارک حضورن ہُنٛد، یہِ تھووُن پننِس دستِ مبارکس منٛز۔ اتی کوٚرنس عرض، دوٚپُن، میانہِ نبی علیہ الصلوۃ والسلام، مےٚ تہِ حض چھُکھ ٹوٹھ۔ کیٛاہ دوٚپنس؟ مےٚ تہِ چھُکھ ٹوٹھ۔ دوٚپُن، میانہِ عمر، کوتاہ چھُسَے ٹوٹھ؟ دوٚپُن، محبوب میانہِ، پننٮ۪ن اولادن ہٕنٛدِ کھۄتہٕ، پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، پننہِ گرٕ واجنہِ ہٕنٛدِ کھۄتہٕ، کُل کائنات کھۄتہٕ چھُسَے ٹوٹھ۔ حضور علیہ السلام ووٚتھُس، میانہِ عمر، پننہِ زُو کھۄتہٕ چھُسَے نا ٹوٹھ؟ دوٚپُن، محبوب میانہِ، زُو حض وَندَے، گاش حض وَندَے، نہ حض وُنہِ نہ حض چھَم پننہِ زُو کھۄتہٕ ٹوٹھ گوٚمُت کینٛہہ۔ ٹوٹھ چھَم پننہِ زُو کھۄتہٕ نہٕ۔ سۄے حالت چھِ گٔمٕژ اَسہِ۔ ٹوٹھ چھُ، مگر زُو کھۄتہٕ نہٕ کینٛہہ۔ ٹوٹھ چھُ، مگر زُو کھۄتہٕ نہٕ۔ زُو چھُنہٕ أسۍ واریاہ زیادٕ ٹوٹھ۔ فاروق اعظم ووٚتھُس، دوٚپُن، محبوب میانہِ، مےٚ حض چھُکھ ٹوٹھ، مگر زُو کھۄتہٕ چھَم نہٕ کینٛہہ۔ حضور علیہ الصلوۃ والسلام ووٚتھُس واپس۔ بخاری شریف حدیث مبارک۔ درسگاہ خٲطرٕ چھُنہٕ میٲنۍ عزیز آز، کیازِ یہِ چھُ پروگرام درسگاہُکُے۔ درسگاہ ییٚتہِ کامیاب آسہِ، مسجد چھِ کامیاب، أسۍ تہِ چھِنہ۔ یَتھ چھِ ہر جمعہ گژھٲنی چندٕ، ہر جمعہ چھِ پیٖٹۍ مسجد خٲطرٕ وۄتھٲنی۔ أزیُک جمعہ چھُ درسگاہ خٲطرٕ۔ ترٛٲیزیوس انشاءاللہ بھرپوٗر مدد کٔرزیوس، بھرپوٗر تعاوُن کٔرزیوس، کیازِ درسگاہ چھُ تۄہہِ واریاہ اصل گۄڈٕ پٮ۪ٹھ روٗدمُت چلان۔ انشاءاللہ بہٕ اوسُس تُہنٛدِس درسگاہس سۭتۍ ہمیشہِ، آز تہِ چھُس بہٕ انشاءاللہ۔ اتہِ چھِ نیران یِم جوان، یِم عزیز، میٲنۍ بٲے، یِم چھِ قرآن پران، یِم چھِ تلاوت کران، یِم چھِ نعت پران۔ یہ ہمارے لیے بہت بڑا سرمایہ ہے۔ خدا کی قسم، مٔرِتھ تہِ چھُ پنُن اولاد سرمایہِ پننِس اولادس۔ پننِس مٲلِس ماجہِ۔ انشاءاللہ اتھ کٔرۍزیو بھرپوٗر تعاوُن، بھرپوٗر مدد۔ انشاءاللہ اللہ تعالیٰ کَرِوٕ خٲر، پروردگار کَرِوٕ خٲر۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ووتُس، دوٚپنَس، میانہِ نبی علیہ السلام، ییٚتہِ چھُکھ ٹوٹھ۔ دوٚپنَس، کوتاہ؟ دوٚپنَس، پننہِ زُو کھۄتہٕ چھام نہٕ کینٛہہ، باقٕے چھام ہر کُنہِ چیٖزٕ کھۄتہٕ ٹوٹھ۔ نبی تاجدار گژھٮ۪س وَنُن، وَلہٕ کینٛہہ چھُنہٕ پَرواے، وۄنۍ تھٲیزِ پننہِ زُو کھۄتہٕ تہِ ٹوٹھ۔ وٕچھ ٹوٹھ کَتھ چھِ وَنان۔ نبی پاک علیہ الصلوۃ والسلام ووتُس واپس۔ دوٚپنَس، لا والذی نفسی بیدہ حتی اکون احب الیک من نفسک۔ اے عمر، قسم چھُم پروردگار عالمین سُنٛد، یِہنٛدِس دستِ قدرتس منٛز میون جانِ عزیز، توٚتام نہ چھُکھ نہٕ مومنٕے، یوٚتام نہٕ یہِ نبی پننہِ زُو کھۄتہٕ تہِ ٹوٹھ تھایہِ۔ مٔنٛگِتھ ہیوٚتمُت کٔمۍ؟ نبی تاجدارن۔ کٔمِس؟ دوٚپُن، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہا سیدنا۔ مگر أمۍ سٕے ونان تاجدار علیہ الصلوۃ والسلام، اے میانہِ عمر، قسم چھُم پروردگار عالمین سُنٛد، تیٖتِس کالس نہٕ مومنٕے، ییٖتِس کالس نہٕ یہِ محبوب پننہِ زُو کھۄتہٕ تہِ ٹوٹھ تھاوان۔ فاروق اعظمن ییٚلہِ یہِ بوٗز، دوٚپنَس، محبوب میانہِ، زُو حض وَندَے، گاش حض وَندَے، اے محبوب میانہِ۔ دوٚپنَس، میانہِ محبوب، فإنه الآن والله لأنت أحب إلي من نفسي۔ دوٚپنَس، محبوب میانہِ، گاش حض وَندَے، وۄنۍ حض چھام پننہِ زُو کھۄتہٕ تہِ ٹوٹھ۔ ییٚلہِ تاجدارن یہِ بوٗز، حضور علیہ السلامن فرمونس، الآن یا عمر، اے میانہِ عمر، وۄنۍ کٔرٕتھ کتھا۔ اے میانہِ عمر، وۄنۍ کٔرٕتھ کتھا۔ ہتا میانہِ جوانا، یہِ گوٚو میانہِ بایا صحابن ہُنٛد حال۔ ییٚلہِ نبی تاجدار علیہ الصلوۃ والسلام اکہِ دۄہ چھِ پکان، اورٕ آیہِ صحابہ، یِم چھِ دَوان، تاجدارس کوٚرُکھ اشارٕ، اے نبی، سایڈس روٗزِو حض یا رسول اللہ، سایڈس بِہِو حض محبوب علیہ الصلوۃ والسلام۔ دوٚپنکھ، کیٛاہ دلیل میانیو یارو؟ دوٚپنس، اوٗنٹ حض گوٚمُت دیوانہٕ یا رسول اللہ، ییٚمِس وتہِ پکان تٔمۍ سٕے ٹھۄل دِوان تہٕ زخمی کران۔ تاجدار علیہ السلامن فرمونکھ، تُہۍ روٗزِو سٲری سایڈس، بہٕ وٕچھٕ أمِس اوٗنٹس کیٛاہ چھِ دلیل۔ دوٚپُس، تاجدار، یہِ حض چھُ جانور، کم عقل چھُ، أمِس چھنہٕ عقلٕے۔ یا رسول اللہ، أمِس کتہِ گٔے پتہ نبی کُس گوٚو، صحابی کُس گوٚو، أمِس یُس وتہِ پکان، ول سُہ چھُ تٔمِس ٹھۄل دِوان۔ حضورو فرمونکھ، تُہۍ ژٔلِو، بہٕ ژلہٕ نہٕ کینٛہہ، بہٕ پیارس ییٚتی۔ فرماوان یُتھُے اوٗنٹ اورٕ دوان دوان آو، نبی تاجدارس نِش ووت، یکدم پیوٚو پتھر قدمِ نازن تل کنۍ۔ صحابہ وٕچھان، دوٚپُکھ، یے وٕنۍ دیوانہٕ اوس گوٚمُت، یے وٕنۍ باورٕ اوس گوٚمُت، أمِس نَے وٕنیُک تام کانٛہہ تمیٖزٕے اوس، مگر یام نبی تاجدار سٕنٛدِس دربارس منٛز آو، أمۍ ترٛوو پنُن سرِ مُبارک حضوٗرن ہٕنٛدٮ۪ن قدمن تل کنۍ۔ نبی پاکن فرمونس، وَن اے اوٗنٹ، کیٛاہ دلیل؟ دوٚپنس، محبوب میانہِ، زُو حض وَندَے، بہٕ حض اوسُس ژٕے ژھانڈان یا رسول اللہ۔ اوٗنٹ کلام کران جناب محمد، کیٛازِ یہِ چھُنہ رحمتن لِل۔ دوٚپنس، محبوب میانہِ، بہٕ حض اوسُس ژٕے ژھانڈان۔ دوٚپنس، وَن دلیل کیٛاہ میانہِ اوٗنٹا، کیٛاہ دلیل؟ دوٚپنس، محبوب میانہِ، مےٚ حض چھُ مٲلِک دۄہس کٲم کرناوان، شامس نہ حض چھُم نہٕ کھٮ۪ن دِوان برابر کینٛہہ۔ سُہ حض اوس کتھٕ کران، وۄنۍ کرن بہٕ یہِ ذبح۔ یا رسول اللہ، مےٚ ہٮ۪کہٕ نا مٔلۍ ہٮ۪تھ تھاوکھ نا مےٚ پننِس غلٲمی منٛز یا نبی اللہ؟ دوٚپنس، بہٕ نہ حض چھُس نہٕ صُبحس ہٮ۪کان ؤتھتھٕے یا رسول اللہ، کٲم نہ حض چھُس ہٮ۪کان کٔرتھٕے۔ یہِ حض چھُم چوب دِوان میانہِ محبوبہ، یہِ حض چھُم پٔتمٮ۪ن نیٚٹٮ۪ن سۭتۍ نیزٕ لاگان، برٛونٛہمٮ۪ن نیٚٹٮ۪ن سۭتۍ چھُم لگان تِم نیزٕ میانہِ نبی۔ توے حض آس چٲنِس دربارس منٛز شکایت کرنہِ۔ ییٚلہِ أمۍ سُنٛد مٲلِک حضوٗرس نِش ووت، دوٚپنس، ٹاٹھۍ نبی، یہِ حض چھُے دیوانہٕ گوٚمُت اوٗنٹ۔ دوٚپنس، نا، نا، اوٗنٹ نا چھُنہٕ دیوانہٕ گوٚمُت۔ بوز، چٲنۍ اوٗنٹن ہا کٔر مےٚ نِش چٲنۍ شکایت۔ دوٚپنس، کیٛاہ شکایت یا رسول اللہ؟ دوٚپنس، ژٕ حض چھان یہِ دۄہس کٲم کرناوان، مگر شامس چھاس نہٕ غذا دِوان برابر، وَن یہِ چھا پوٚز؟ دوٚپنس، ٹاٹھۍ نبی، زُو حض وَندَے، گاش حض وَندَے، ییٚمۍ ووٚننے تہِ حض چھُ برحق، مگر أزکہِ بعد نہ حض کرنہٕ یا رسول اللہ۔ کیٛازِ چارپا لگی کتھ کرنے زاو ییٚلہِ شاہ عرب ؤتھۍ ستارے تس سلامے أسۍ تہِ زُو وتھراوہوس۔ اے میانہِ جوانا، کر محبت جناب محمد رسول اللہ سۭتۍ، أتھۍ منٛز چھے کامیٲبی تہٕ کامرٲنی۔ مگر کُس محبت؟ یُس محبت کوٚر حضرت سیدنا صدیق، کُس محبت؟ یُس محبت کوٚر حضرت فاروق اعظم رضی اللہ عنہ۔ کُس محبت؟ یُس محبت کوٚر حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ جناب نبی تاجدار علیہ الصلوۃ والسلام سۭتۍ۔ وۄنۍ ییٚلہِ ژٕ محبت کرکھ، قرآن تہِ فرماوان، مہ چیٚیِو شراب، نبی تہِ فرماوان، مہ چیٚیِو شراب۔ قرآن تہِ ونان مہ گِنٛدِو زار، نبی تہِ ونان۔ قرآن تہِ ونان مہ کٔرِو بت پرستی، نبی تہِ ونان مہ کٔرِو بت پرستی۔ قرآن تہِ ونان مہ کٔرِو پانہٕ ؤنۍ شرط و شرٲیط، نبی تہِ ونان مہ کٔرِو پانہٕ ؤنۍ۔ کیازِ؟ من عمل الشیطان۔ یِم سارے کامہِ چھو کٔمۍ سٕنٛز؟ شیطانِ لعین سٕنٛز۔ مولا، وۄنۍ کیٛاہ کرو؟ فرمووُن، فاجتنبوہ، تُہۍ کٔرِو یِمو کامیو نِش پرہیز، اجتناب۔ کیازِ؟ رب دپان، میانہِ خٲطرٕ کیٛاہ کرکھ ژٕ؟ ژٕ چھُکھ کران پننہِ خٲطرٕ۔ دپان، اگر کانٛہہ شراب چیٚیہِ، رب دپان، بہٕ چھُس تیٚلہِ تہِ خۄداے۔ چھُنہٕ حض؟ اگر کانٛہہ ثواب کرِ، رب دپان، بہٕ چھُس تیٚلہِ تہِ، میانہِ خۄدٲیت منٛز چھنہٕ نہ کمی، نہ چھُ زیادتی۔ تیٚلہِ کیٛاہ حض میانہِ رب؟ فرموو، لعلکم تفلحون، بہٕ چھُسے ونان، تُہۍ گٔژھِو کامیاب۔ اگر میون جوان شراب چیوٚن ترٛایہِ، کامیاب کُس گوٚو؟ اگر زار گِنٛدُن ترٛایہِ، کامیاب کُس گوٚو؟ زارس چھِ وٕنکٮ۪ن مُختٔلِف طریٖقہٕ۔ موبایلن پٮ۪ٹھ چھُ گیمن پٮ۪ٹھ زار یِوان گِنٛدنہٕ۔ موبایلن پٮ۪ٹھ چھُ وٕنکٮ۪ن گرِ بِہِتھ زار یِوان گِنٛدنہٕ۔ لاگان یورٕ تہِ ٹیٖم، ہورٕ تہِ ٹیٖم۔ ڈرٛیٖم الیون چھُنہٕ حض چلان وٕنکٮ۪ن؟ یِژھے یِژھے گیمہٕ چھِ کۭژاہ، یِمن پٮ۪ٹھ وٕنکٮ۪ن کیٛاہ چھُ چلان؟ زار چھُ چلان۔ قرآن فرماوان، یا ایھا الذین آمنوا، اے ایمان انن وٲلۍ، انما الخمر، بے شک یُس یہِ شراب چھُ، والمیسر، بیٚیہِ یُس یہِ زار، یہِ کتھ شکلہِ منٛز آسہِ، زار چھُ زارٕے۔ زارس چھُنہٕ بیٚیہِ کانٛہہ دوٚیِم ناو، یہِ چھُ زار۔ جوا جوا ہے۔ ژٕ کِتھ پٲٹھۍ تہِ گِنٛدکھ، ژٕ گرِ بِہِتھ گِنٛدکھا، ژٕ نیٚبرٕ کنہِ گِنٛدکھا، ژٕ نیٚبرٕ کنہِ کیرم لاگکھا، ژٕ کِتھ پٲٹھۍ گِنٛدکھ، یہِ چھُ زار۔ اللہ تعالیٰ ہن فرمو، امہِ نِش روٗزِو۔ یہِ کوٚر منع پروردگارن۔ وۄنۍ یُس گِنٛدِ، أمۍ کرا فرما بردٲری کِنہٕ نافرمٲنی؟ وۄنۍ یہِ کِتھ پٲٹھۍ چھُ دعویٰ کران پتہٕ نیٚبرٕ کنہِ، دپان، ہتہٕ حض، وۄنۍ چھُنہٕ ہُہ تہٕ وۄنۍ چھُنہٕ یہِ۔ زوال اگر اسہِ آو، یہِ کٔمۍ اوٚن؟ جنگِ اُحدُک واقعہ۔ تِمن آو پتہٕ بِچارٮ۪ن زوال، پتہٕ میٖج تِمن کامیٲبی، مگر نۄقصان گٔژھِتھ۔ گۄڈٕ ما گٔیے نۄقصان؟ گۄڈٕ ما واتے نۄقصان؟ نہ واتے صحابنٕے تہٕ نہ واتے دیٖنسٕے۔ مگر تِمو کیٛاہ کٔر؟ حُکمس کٔرٕکھ نہٕ پیروی، حُکمِ عدولی کٔرٕکھ۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ آو پتہٕ تِمن کیٛاہ؟ یتھ اندر آفاق گٔے پتہٕ۔ رسول اللہ صلی اللہ علیہ وسلم آو کیٛاہ کرنہٕ؟ آفاق گٔے۔ یتھ اندر اکھ بٔڑ موج درٛاے۔ تٔمِس اوس پنُن مول، پنُن بوے، پنُن خاندار، پنُن اولاد اتھ جنگس منٛز شٲمِل۔ ییٚلہِ درٛاے، ییٚلہِ بوٗزُن نبی پاک چھُ گوٚمُت کیٛاہ؟ أمِس نہٕ نہ مٲلۍ سٕنٛدِ غم، نہ ماجہِ، نہ بٲے سٕنٛدِ غم، نہ خاندار سٕنٛدِ غم، نہ نیٚچی سٕنٛدِ غم۔ یہِ کیٛاہ دِوان کرٛٮ۪کہٕ مدیٖنہٕ پٮ۪ٹھ نیٖرِتھ؟ ما فعل رسول اللہ۔ اے مدیٖنہٕ کیو روزن والیو، تلا مےٚ ؤنِو میون نبی کتہِ چھُ؟ أمِس آو وننہٕ موجی، نبی چھُ سلامت، مگر چون مول آو بدرجے۔ أمۍ دوٚپنکھ، تٔمۍ سُنٛد چھُ سہل، مےٚ ہٲوۍتون جناب محمد رسول اللہ۔ محبت حض، محبت، محبت۔ ییٚلہِ برونٛٹھ کُن پٔچ، أمِس آو وننہٕ موجی، مٲلۍ کوٚرنَے انتقال، بٲے تہِ کوٚرنَے انتقال، خاندار اوسُے، سُہ تہِ گوٚو انتقال کٔرِتھ، ہاں، پنُن اولاد اوسُے، سُہ تہِ گوٚو انتقال کٔرِتھ۔ دوٚپُکھ، سہل چھُ، مگر مےٚ ؤنۍتو، ما فعل رسول اللہ؟ مےٚ ہا بوٗز مدیٖنس منٛز کرٛٮ۪کھ، مےٚ ہا بوٗز مدیٖنہٕ کٮ۪ن لوٗکن نِش، میون نبی آو واتناونہٕ بدرجے شہادتس۔ ہتا مٲلۍ سُنٛد ہا چھُ سہلٕے، ما میٲنِس نیٚچی سُنٛد ہا چھُ سہلٕے۔ مےٚ دوٚپ، موجی، یہِ کُس چیٖز چھُے کرناوان؟ دوٚپُکھ، یہِ ہا چھُ محبت جناب محمد رسول اللہ۔ اے وقتہٕ کیو میانیو جوانو، میانیو عزیزو، ییٚلہِ ییٚلہِ قرآنِ مجیدس خلاف یی کٲم کرنہٕ، ییٚلہِ ییٚلہِ احادیث مبارکن خلاف یی کٲم کرنہٕ، تیٚلہِ تیٚلہِ چھُ قومن زوال، تیٚلہِ تیٚلہِ چھُ قومس رسوٲیی، تیٚلہِ تیٚلہِ چھُ قوم میانہِ جوانا ذلالتس کُن وسان۔ تُہۍ رٔٹِو قرآنِ مجید، تُہۍ رٔٹِو دین اسلام، تُہۍ رٔٹِو پنُن مذہب، تُہۍ رٔٹِو پنُن دین۔ تُہۍ وٕچھِو میانیو عزیزو، میانیو بزرگو تہٕ دوستو، کامیٲبی میلیا کِنہٕ نہٕ؟ رستگٲری میلیا کِنہٕ نہٕ؟ ژٕ نَے چھُکھ پننِس قرآنس پٮ۪ٹھ عمل کران۔ ژےٚ چھے نہٕ فرصتٕے، مےٚ چھَنہٕ فرصتٕے صُبحس سُلہِ ؤتھِتھ قرآنِ مجیدٕچ تلاوت کرنس، یۄس تمام کتابن ہٕنٛز اعلیٰ کتاب چھِ۔ ذالک الکتاب لا ریب فیہ۔ قسم چھُ خداے سُنٛد، تلا مےٚ ؤنِو، کُس چھُ قرآنِ مجیدٕچ تلاوت کران؟ کیٛاہ مسلمانیت؟ کیٛاہ دیٖنٕکۍ دعویٰ؟ کم از کم کٔرِو پننِس پانس سۭتۍ محاسبہ، کم از کم کر پننِس پانس سۭتۍ انصاف۔ واز چھُنہٕ بوزنُے یوت کینٛہہ، وازس پٮ۪ٹھ چھِ تھٔکۍ مولوی وۄنۍ واز پٔرۍ پٔرۍ۔ وٕنکٮ۪ن چھُ یوٗٹیوٗبن پٮ۪ٹھ تہِ واز، فیس بُکس پٮ۪ٹھ تہِ واز، سوشل میٖڈیاہس پٮ۪ٹھ تہِ واز۔ بہٕ چھُس بار بار ونان، برونٛہہ کالہِ اوس أکسٕے جایہِ جمعہ گژھان، وٕنکٮ۪ن چھُ گرٕ پتہٕ گرٕ جمعہ۔ چھُنا؟ سٲنۍ بُزرگ ٲسۍ ہفتس منٛز اکہِ لٹہِ واز شریف بوزان، مگر اتی ٲسۍ نیران بڑٕ عٲجِزی تہٕ انکسٲری سان۔ أڑۍ ٲسۍ نیران ریشس تیٖل مٔتھِتھ، أڑۍ ٲسۍ نیران عطر مٔلِتھ، أڑۍ ٲسۍ نیران قمیٖض شلوار ہٮ۪تھ، اَڑٮ۪ن اوس عصاے مبارک آسان اتھن منٛز۔ کوٚت سا؟ اَسہِ چھُ جامع مسجد گژھُن۔ کیٛاہ حض دٔلیٖل؟ از چھُنہٕ حض جمعہ۔ رونق ٲسا؟ مزٕ اوسا؟ ییٚلہِ پتہٕ اورٕ ٲسۍ یِوان، پتہٕ ٲسۍ گرِکٮ۪ن ونان سُہ واز، یہِ تِم تتہِ بوزان۔ پتہٕ ٲسۍ گرِکٮ۪ن منٛز سُہ واز باوان، دپان ٲسِکھ، "از ووٚن مولانا صٲبن امہِ آیہِ۔" پتہٕ ٲسۍ تِم گرِکۍ تہِ اتھ پٮ۪ٹھ عمل کران، پانہٕ تہِ ٲسۍ تِم تتھ وازس پٮ۪ٹھ۔ از چھُ میون جوان صرف موبایل اتھن کٮ۪تھ، اندر ژاو تہٕ مشیٖدن منٛز تہِ سیلفی، اندر ژاے تہٕ مشیٖدن منٛز تہِ فوٹو، وتہِ پٔکۍ تہٕ موبایل کٔڑِکھ تہٕ پکنس تہِ فوٹو، کھٮ۪نس تہِ فوٹو۔ کُنہِ جایہِ اگر وۄنۍ پیشاب کرنہِ بیٚیہِ، اللہ تعالیٰ بچٲیِن، اتھ تہِ گوٚو فوٹو۔ ییٚتہِ روٗدُے وۄنۍ سُہ دیٖنس روٗد نہٕ سُہ حسابٕے۔ ییٚتہِ گٔے صرف وٕنکٮ۪ن فین فالوئنگ پنٕنۍ TRP بڑاونہٕ خٲطرٕ۔ چھُنا؟ TRP بڑاوٕنۍ، پنٕنۍ TRP۔ کیا کرنا ہے اس کو؟ یتھ کامہِ منٛز نہٕ رٕژر آسہِ، یتھ کامہِ منٛز نہٕ نیتِ خلوص آسہِ، سۄ کٲم کتہِ میلہِ میانہِ جوانا، تتھ کتہِ میلہِ ثواب؟ میلیا؟ معٲفی دیٖزیو مےٚ۔ تتھ چھُو نہٕ ثواب، سُہ چھُ صرف دِکھاوا۔ کٲم گژھِ آسٕنۍ از رضایہِ، از رضایہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ کیازِ؟ بعض اوقات چھُ میلان موقعہٕ، مےٚ دوٚپ نا گۄڈَے، موقعہٕ چھُ میلان تُہنٛدِس خدمتس منٛز یِنس، پتہٕ کٕہٕنٛدِ ذٔریعہٕ چھُ سُہ گژھان، سُہ چھُ پتہٕ دیٖگر سوال، مگر موقعہٕ چھُ یِوان، موقعہٕ چھُ میلان۔ تہٕ کوٗشِش تہِ گژھِ تھاوٕنۍ۔ رسول اللہ صلی اللہ علیہ وسلمن کوٚر فرمان بیان، فرمووُکھ، ییٚلہِ زندگی آسیو گُزارٕنۍ، ژورو طریٖقو گُزٲرۍزیو۔ کٔژو؟ پوٗنٛژِم رٔٹۍزیو نہٕ کینٛہہ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ژور طریٖقہٕ کم؟ فرمونُکھ، یا گُزٲرۍزیو عٲلِم بٔنِتھ۔ عٲلِم، عٲلِم، لفظِ عٲلِم۔ ییٚمہِ پٲٹھۍ نہٕ، نہ، نہ، عٲلِم گژھِ آسُن۔ عٲلِم گوٚو سُہ، ییٚمِس پننِس علمس پٮ۪ٹھ نظر آسہِ۔ کیٛاہ آسٮ۪س؟ یہِ سُہ وَنہِ، اَتھ پٮ۪ٹھ کَرِ عمل۔ کیٛاہ کَرِ؟ أمِس وَنان عٲلِم۔ بیٛاکھ گوٚو، علم آسٮ۪س تھدِ تھوٚدُے، عملہ آسٮ۪س نہٕ کینٛہہ، سُہ چھُنہٕ عٲلِم۔ نہ۔ فرمووُکھ، یا گُزٲرِو زندگی عالم بٔنِتھ۔ کیٛازِ؟ اللہ تعالیٰ فرمان، انما العلماء من، اللہ تعالیٰ قرآن پاکس اندر کران بیان۔ نہ، نہ، اللہ تعالیٰ فرمان، دُنیاہس منٛز چھِ ساروی کھۄتہٕ زیادٕ کھوژن وٲلۍ مےٚ عالم۔ انما یخشی اللہ من عبادہ العلماء۔ رب کران بیان، دپان، دُنیاہس منٛز اگر مےٚ ساروی کھۄتہٕ زیادٕ کھوژن وٲلۍ چھِنا، تِم کم چھِ؟ عالم۔ آج کل کے دور میں وہ عالم آپ کو نظر ہی نہیں آئیں گے، الا ماشاء اللہ، الا ماشاء اللہ۔ عٲلمس گژھِ ساروی کھۄتہٕ زیادٕ خوف آسُن، عٲلمس گژھِ ساروی کھۄتہٕ زیادٕ ڈر آسُن، عٲلم گژھِ ساروی کھۄتہٕ زیادٕ کھوژن وول آسُن، عٲلم گژھِ امانتس آسُن، امانت دار گژھِ عٲلم آسُن، یہِ گژھِ نہٕ امانتس خیانت کرن وول آسُن کینٛہہ۔ لفظ عٲلم۔ حضورو فرمو، یا گُزار زندگی کیٛاہ بٔنِتھ؟ عالم بٔنِتھ۔ کیٛازِ؟ عالمٕے چھُ کھوژان۔ اگر نہٕ عٲلم ہٮ۪ککھ بٔنِتھ کینٛہہ، تیٚلہِ گُزار زندگی طالب علم بٔنِتھ۔ کیٛاہ گُزار؟ یعنی علمٕچ کشمکش، علمٕچ دوڑ دوٗپ، علمٕچ گژھِ آسٕنۍ بۄچھِ۔ کمِچ؟ علمٕچ۔ اَسہِ چھِ رۄپیَن ہٕنٛز بۄچھِ، اَسہِ چھِ بنگلن ہٕنٛز بۄچھِ، اَسہِ چھِ گاڑٮ۪ن ہٕنٛز بۄچھِ، اَسہِ چھِ تمام چیٖزن ہٕنٛز بۄچھِ۔ آسُن گژھِ، بہٕ وَنہٕ نہٕ۔ ضرورت ہے آپ کو، پیسوں کی ضرورت ہے، نیڈ ہے آپ کو، گاڑی بھی ہونی چاہیے، موبائل بھی ہونا چاہیے آپ کو، اعلیٰ مقام بھی ہونا چاہیے، مگر طلب گژھِ آسٕنۍ دیٖنٕچ۔ نتہٕ گُزار زندگی طالب علم بٔنِتھ۔ اگر نہٕ وۄنۍ طالب علم ہٮ۪ککھ بٔنِتھ، تیٚلہِ ٲسۍ زِ عٲلمن سۭتۍ تھاوان محبت۔ امہِ آیہِ گُزار زندگی عٲلمن سۭتۍ تھاو تعلق، محبت۔ ییٚتہِ ؤلۍ حسدن۔ ییٚتہِ کتھ ؤلۍ؟ ہُہ نہٕ کینٛہہ تہٕ یہِ، یہِ نہٕ کینٛہہ تہٕ ہُہ۔ أمۍ چیٖزن کٔرۍ أسۍ کیٛاہ؟ خراب تہٕ تباہ، برباد کٔرۍ أمۍ چیٖزن أسۍ۔ أمۍ نہ تھوٚو گام کُنہِ، نہ تھوٚوُن مول کُنہِ، نہ تھٲوٕن موج کُنہِ۔ گامس گٔے زٕ پاٹ، وجہ گوٚو یِہوٚے۔ اَسہِ روٗد نہٕ عٲلمن سۭتۍ محبت کینٛہہ۔ اَسہِ آیہِ عٲلمن متعلق نفرت کرناونہٕ۔ یا گُزار زندگی عٲلمن سۭتۍ محبت کرنس، نتہٕ گُزار زندگی عٲلمن ہٕنٛزن مجلسن منٛز بیہنس۔ پوٗنٛژِم طریٖقہٕ رٔٹۍزیو نہٕ۔ ٹاٹھۍ نبی، پوٗنٛژِم کیٛاہ حض گوٚو؟ دوٚپُن، پوٗنٛژِم چھُ شیطان۔ پوٗنٛژِم چھُ گوٚو عٲلمن گٔژھِو أنٛدۍ، حضوٗرو فرموو، علمسٕے أنٛدۍ أنٛدۍ پھیر، علمسٕے أنٛدۍ أنٛدۍ، علمسٕے أنٛدۍ أنٛدۍ۔ علمسٕے کر اورٕ یورٕ۔ کیازِ؟ علمدار فرماوان، علمدار فرماوان رحمت اللہ تعالیٰ علیہ، دپان، یتھ واوٕ حالے ژونگ کُس زالے، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ علمدار فرماوان، تِلہٕ کنہِ زالوس علم تہٕ دیٖن۔ علمس دِیِو کیٛاہ؟ فوقیت۔ علم کٔرِو کامیاب، علم کٔرِو روشن، پننٮ۪ن علاقن سٔنِو یِمن درسگاہن۔ اتھ درسگاہس دِیِو نظر، یہِ چھُ علم۔ تِلہٕ کنہِ زال علم تہٕ دیٖن۔ دِ پننٮ۪ن اولادن علم تہٕ دیٖن، یِم بننے کامیاب۔ مسجد ہُنٛد امام بنی، مسجد ہُنٛد وٲعظ بنی۔ ژےٚ نہ چھے ضروٗرتھٕے اورٕ یورٕ کٲنٛسہِ زارٕ پار کرنٕچ، اگر ژےٚ پننہِ علاقُک نیری۔ مگر ییٚتہِ چھُ بوٚڑ از بوٚڑ مسلہٕ، أسۍ چھِنہٕ پتہٕ پنٕنۍ مانان، پننٮ۪ن چھِنہٕ أسۍ مانان۔ یِہوٚے چھِ بٔڑ خٲمی اَسہِ۔ ترجیح کٔمِس ٲس دِنۍ؟ پننِس، پننِس۔ ویلیو اوس دیُن پننِس، عزت اوس دیُن پننِس۔ مگر أسۍ چھِنہٕ پننِس مانان کینٛہہ۔ ہے، یہِ کیٛاہ سا گوٚو؟ یہِ گوٚو نا ہُمۍ سُنٛد رشید کھارُن نیٚچوٗ۔ یہِ گوٚو ہُمِس مجید کھارُن نیٚچوٗ۔ 5 منٹ کے لیے۔ یہ کیا ہے؟ ییٚلہِ نہٕ ژےٚ پننِس عٲلمس دیُتُتھ پانس برونٛٹھ کنہِ وقار، تہٕ مےٚ کیٛاہ کرکھ ژٕ؟ مےٚ کُس عزت کرکھ ژٕ؟ ژےٚ چھُے علم گرِ، ژےٚ چھُے علم گامس اندر، ژےٚ چھُے عٲلم گامس اندر، ژٕ چھُکھ نہٕ پننِس عٲلمس واتان۔ باقین کیٛاہ سونٛچ کرکھ ژٕ؟ وجہ چھُ یِہوٚے، تِلہٕ کنہِ زٲلۍوُس علم تہٕ دیٖن، پرٛکتھ ترٛٲوِتھ سۄ کتھ پالے، مہ بوز اکھ أکۍ سُنٛد، مہ بوز اکھ أکۍ سُنٛد۔ پر کتھ تراو، یہودین ہٕنٛز کتھ تراو، نصرانین ہٕنٛز کتھ تراو، تیٚلہِ کٕہٕنٛز کتھ رٹکھ؟ رٹ کتھ جناب محمدُر۔ پرٛکتھ ترٲوِتھ سۄ کتھ پالے، کُل علم چھُے الف لام تہٕ میٖم۔ ییٚلہِ ژےٚ بصارت گژھی عطا، ییٚلہِ ژےٚ روحٲنیت گژھی عطا، ییٚلہِ ژےٚ چاشنی گژھی عطا، ژےٚ یی سورُے لبنہٕ اتھ الف لام تہٕ میٖمس منٛز، یِم زن حروف مقطعات چھِ۔ اس لیے جوانو، محبت کٔرِو رسول کائناتس سۭتۍ، محبت کٔرِو جناب محمد رسول اللہ۔ أتھۍ منٛز چھو کامیٲبی، أتھۍ منٛز چھو کامرٲنی، یِہوٚے چھو کامیٲبی ہٕنٛز وتھ انشاءاللہ۔ ییٚتہِ چھِ بٮ۪مار اَسہِ۔